بسم اللہ الرحمن الرحیم۔ شروع اللہ تعالیٰ سٕنٛدِ پاک تہٕ مُقدس ناوٕ سۭتۍ۔ سٲری حمد و ثنا أمِس عظمت وٲلِس تہٕ شانہٕ وٲلِس رۄبس، یُس زن سون خالق تہٕ سون مٲلِک چھُ۔ تہٕ درود و سلام بحضور سرور کائنات محمد مصطفیٰ صلی اللہ علیہ وسلمن پٮ۪ٹھ۔ الصلاة والسلام علیک یا رسول اللہ، الصلاة والسلام علیک یا حبیب اللہ۔ اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم۔ یاسین چینلہِ اندر چھُ تمام ناظرین ہُنٛد استقبال، تۄہہِ مایہِ بٔرٕژ تہٕ لولہٕ بٔرٕژ سلام۔ ناظرین، وٕنکیٚن چھِ أسۍ سُمبل علاقس منٛز، یہِ چھُ حٲجِن، یتھ یِم ونان یورٕ حٲجِن سُمبل حظ، ڈسٹرکٹ بانڈی پورہ۔ ییٚتی چھِ مےٚ دِژمٕژ پنٕنۍ یارن دعوت شبیر صٲبن، تہٕ یِہنٛدسٕے گرس منٛز چھِ أسۍ۔ گُلزار صٲب چھِ مےٚ لرِ، بیٚیہِ چھُ مےٚ بیٛاکھ آو مےٚ پنُن اولاد وٕنکیٚن، اعجاز صٲب، یِم آیہِ دٔسِل پورِ پٮ۪ٹھ، تہٕ بیٚیہِ چھُ غلام رسول صٲب۔ یِم چھِ عاشقٕے سٲری، تہٕ ؤلِو کینٛہہ لولٕچ کتھا کرو، محبتٕچ کتھا تۄہہِ سۭتۍ، یِم بٲے تہِ بوزن، تُہۍ تہِ بوٗزِو، یِمن تہِ پرٛژھو کینٛہہ مشورٕ، وٕچھو یِم تہِ کیٛاہ ونن۔ تہٕ اللہ تعالیٰ سٕنٛدِ پاک تہٕ مُقدس ناوٕ سۭتۍ کرو شروع۔ تہٕ حسبِ معمول ونہٕ بہٕ گۄڈے پننٮ۪ن ناظرین کہِ ییٚتٮ۪تھ أسۍ غلط گژھِ، تتٮ۪تھ کٔرِو تُہۍ رہبری۔ تنقید کٔرِو نہٕ کینٛہہ، برائے تعمیٖر کٔرِو۔ دِیو یہِ لولُک تہٕ محبتُک مِشن، یہِ تصوف دۄہ کھۄتہٕ دۄہ پھۄلہِ۔ مےٚ چھُ اکھ سُے تمنا اکھ، یہِ مِشن گوٚژھ تقریباً دُنیہکِس کوٗنس کوٗنس واتُن۔ یہِ یُس زن ٹٲٹھۍ نبیَن صلی اللہ علیہ وسلمن محبتُک مِشن یتھ دُنیاہس دیُت، حسنِ اخلاقُک مِشن۔ یہِ چھُ صوفین نِشی یوت تقریباً چھُ لبنہٕ یِوان، یُس زن صوفی ازمٕے یوت چھُ، اتھ منٛز چھنہٕ نفرتس کانٛہہ گُنجٲیش۔ اتہِ چھُ صرف محبت، محبت، محبت۔ تہٕ وٕنکیٚن چھُ مےٚ تۄہہِ ناظرین ہٕنٛدِ خٲطرٕ کلامِ نعمت صٲب عرف نعیم صٲب رحمتہ اللہ علیہ، عارف باللہ۔ یِہُنٛدے چھِ مےٚ لاینہٕ زٕ ترٛےٚ یاد، تہٕ تٔتھۍ پٮ۪ٹھ کرٕ بہٕ کینٛہہ کتھ وٕنکیٚن۔ نعمت صٲب چھُ فرماوان کہِ دٕے نسا گٲجِم منہِ، سُے نا مےٚ وَنے آو، یار چھُم برونٛٹھ کنہِ، سُے نا مےٚ وَنے آو۔ ہیڈ لاینہِ منٛزٕے چھُ یہِ اللہ تعالیٰ سُنٛد پاک عاشق أسۍ ہیٚچھناوان، دَپان، دٕے نسا گٲجِم منہِ۔ سوال چھُ سورُے زندگی ہُنٛد یِہوٚے کہِ پننہِ منہٕ منٛز دٕے گالٕنۍ، یعنی دوٚگ نیار گالُن۔ اگر وۄنۍ دٕے کرو شرح تہٕ یہِ گژھِ واریاہ بوٚڑ ویڈیو۔ دٕیہِ منٛز چھُ یِوان یہِ حظ یہِ حسد چھُ اتھ منٛز خصوٗصی یِوان، ریا چھُ اتھ منٛز یِوان، تکبر چھُ یِوان، گُمنڈی چھِ یِوان، غٲبت چھِ یِوان، کٲنٛسہِ طعنہٕ دیُن چھُ یِوان، وناوٕنی چھِ یِوان۔ یا اللہ پاک تھٲوِن اَسہِ سلامت، کانٛہہ بے پردٕ کرُن، یہِ تہِ گٔے دٕیی اکہِ قٕسمٕچ۔ تہٕ یہِ چھُ سورُے اتھ منٛز یِوان۔ کُلس پٮ۪ٹھ ہٮ۪کو أسۍ ؤنِتھ تہِ، یتھ منٛز زن سون محبوب أسۍ ناراض چھُ گژھان۔ اکے محبوب یتھ کائناتس، ذاتِ پاکِ حضرت اللہ جل شانہ، أمۍ سُنٛدُے آسُن، ہر کُنہِ جایہِ تٔمۍ سُنٛدُے جلوٕ نمودار گوٚمُت۔ یہِ چھُس بہٕ ویڈیوہن منٛز ونان تہِ کہِ خصوٗصاً تاجدار دو عالم صلی اللہ علیہ وسلمن ہُنٛد جسمِ اطہر، سُہ پاک تہٕ مُقدس جسم، یُس زن تقریباً قرآنِ عظیمٕچ سٲرٕے تفسیٖرٕے چھِ ؤنِتھ تٔتھۍ۔ عظیٖم تہٕ مُقدس۔ کیٛاہ وَنہٕ بہٕ تَتھ؟ تیوٗت مےٚ ووٚن، تیوٗت واتنیار چھُنہٕ مےٚ کینٛہہ۔ ٹٲٹھِس نبی صلی اللہ علیہ وسلم سٕنٛدِ سیرتس مُتعلق ہٮ۪کہٕ نہٕ بہٕ ؤنِتھ کینٛہہ، مگر ییٖژ ہن ہٮ۪کہٕ بہٕ ؤنِتھ کہِ ٹٲٹھِس نبیَس چھُ خدایہِ ذوالجلال وَنان، دَپان چھُس، "تم نے نہیں پھینکا، ہم نے پھینکا۔" یہِ چھُ مانُن ضروٗری۔ یعنی یا رسول اللہ صلی اللہ علیہ وسلم، تُہُنٛد ٲسۍ دَسہِ مُبارکٕے یوت چھکن وول اوسُس بہٕ پانے۔ یعنی اتٮ۪تھ چھُ تتھ قدسی حدیثس میلان یہِ حظ یہِ پُش، یُس زن جلال صٲبن چھُ مثنوی پاکس منٛز کوٹ کوٚرمُت کہِ "اخرج بصفاتہ الی خلقہ من راک فقد رانی ومن قصدک قصدنی ومن احبک احبنی۔" اے ٹاٹھہِ نبی صلی اللہ علیہ وسلم، میون صفات ہٮ۪تھ نیر حظ مخلوٗقس کُن، ییٚمۍ ژٕ وٕچھُکھ تٔمۍ وٕچھُس بہٕ، ییٚمۍ ژےٚ سۭتۍ محبت کوٚر تٔمۍ کوٚر مےٚ سۭتۍ محبت۔ اتہِ پٮ۪ٹھ چھو تۄہہِ صوٗفی حضراتن یہِ تقریباً پَے تہِ کیٛاہ گوٚو۔ تہٕ ییٚتٮ۪تھ چھُنہٕ اَسہِ آسان کھُلہٕ وننُک اجازت کینٛہہ۔ ییٚتٮ۪تھ چھُ اَسہِ تَمی عنوان وَنُن، ییٚمہِ عنوان اَسہِ ٹٲٹھۍ نبیَن صلی اللہ علیہ وسلمن ہیٚچھنٲے کہِ دوٚپُن، خداے، اللہ ذوالجلال، تٔمۍ سٕنٛز بندگی کٔرِو، تٔمۍ سٕنٛز عبادت کٔرِو، تٔمِس مٔنٛگِو، تٔمِس چھُ دِنُک تہٕ نِنُک طاقت۔ چھُ تھاوان ذاتِ پاکِ حضرت اللہ جل شانہ۔ تہٕ أمِس عظمت وٲلِس تہٕ شانہٕ وٲلِس خۄدایَس رنٛزناونہٕ خٲطرٕ چھِ اَسہِ پٮ۪وان تقریباً رہبر سٕنٛز ضروٗرت۔ یُس زَن نعمت صٲب وَنان چھُ، دٕے ناو گٔجِم مَنہِ۔ اگر دٕے آسہِ ہے یِتھَے کٔنۍ مَنہِ گَلان، تیٚلہِ آسہِ ہے یہِ عالمَس گٔجمٕژ۔ یِتھ کٔنۍ چھَنہٕ دٕے وٕے مَنہِ منٛز گَلان کینٛہہ۔ اَتھ گژھِ آسُن رہبر، ییٚمِس رہبرَس پانَس آسہِ دٕے گٔجمٕژ، سُے ہیٚکہِ پَتہٕ پنٛنِس طٲلبَس تہِ دٕے گٲلِتھ مَنہٕ منٛز۔ تقریباً باکمال رہبر۔ ییٚمہِ ساتہٕ اتہِ یہِ دُے چھُ گلان منہٕ منٛز، یعنی گوٚو من صاف، گوٚو اللہ تعالیٰ سٕنٛدِس جلوس لایق، تہٕ پتہٕ چھُ بدل پٲٹھۍ آسان عالم۔ بہرحال، نیام صٲبن ووٚن، دوٚپُن، دُے ناو گٲجِم منہِ اسہِ ہیٚچھناونہٕ خٲطرٕ، سُے ناو مےٚ وَنے، آ، یار چھُ وۄنۍ برونٛٹھٕے کَنہِ، نتہٕ چھُ برونٛٹھٕ کَنہِ یہِ۔ تِکیٛازِ اکھ کتھ کرٕ بہٕ پننٮ۪ن ناظریٖنن سۭتۍ ییٚتٮ۪تھ کہِ 27 ؤری لٔگۍ معراج کرنس، عربن نِش چھِ بوزان۔ ٹاٹھِس نبی صلی اللہ علیہ وسلمس پتہٕ آو وننہٕ، یہِ ہسا گوٚو بیک ساتن أکِس لمحس منٛز۔ یوٗتاہ زٔمیٖنن آسمانن ہُنٛد سفر کٔرِتھ، مسجدِ حرام پٮ۪ٹھ مسجدِ اقصاہس تامتھ گٔژھِتھ، تتہِ پٮ۪ٹھ پتہٕ ہیر لاگٕنۍ، تتہِ پٮ۪ٹھ بُراق، تتہِ پٮ۪ٹھ رفرف۔ ٹوٹھ نبی صلی اللہ علیہ وسلم اوس گژھان سمکھنہِ ذاتِ ذوالجلالس، تِکیٛازِ دعوت ٲسٕس آمٕژ تورٕ، یہِ سا یوٗرۍ، مےٚ ہسا چھُ چون پھیران، أسۍ ہسا کرو مُلاقات۔ جبریٖل اوس آمُت وحی ہٮ۪تھ، یی چھُ معراج۔ پتہٕ ووٚن ٹٲٹھۍ نبیَن صلی اللہ علیہ وسلمن، دوٚپُن، اللہ اکبر۔ دپ بہٕ چھُسن وٕچھان، مےٚ چھُ برونٛٹھ کَنہِ۔ تی چھُ نیام صٲب ونان، یارٕ چھُم برونٛٹھٕ کنہِ۔ سُے ناو مےٚ وَنے آو۔ تِکیٛازِ اتھ چھُ تصدیٖق کوٚرمُت ٹٲٹھۍ نبیَن صلی اللہ علیہ وسلمن، دوٚپُن، ژٕ کر اللہ اکبر، دپ بہٕ چھُسن وٕچھان، تِتھے کٔنۍ پَر نٮ۪ماز۔ اگر نہٕ ژےٚ وۄنۍ تیوٗت جُرت چھُے، تیٚلہِ تہِ دپ سُہ چھُ مےٚ وٕچھان۔ تی چھُ اللہ تعالیٰ سُنٛد پاک عاشق أسۍ باوتھ کران تہِ دپان، یار چھُم برونٛٹھ کنہِ، سُے ناو مےٚ وَنے آو، دُے ناو گٲجِم منہِ، سُے ناو مےٚ وَنے آو۔ بہرحال، نیام صٲبن ٲس گٲجمٕژ، اَسہِ ہیٚچھناونہٕ خٲطرٕ چھُ یہِ وَنان، یُس نیرِ سودا ہیٚنہِ، پوٗر روزِ سوداہس پٮ۪ٹھ، تس نسا ہار زانٛہہ چھنہِ، سُے ناو مےٚ وَنے آو۔ ماشاء اللہ، کیٛاہ لایِن چھِ نیام صٲبن ترٲومٕژ، یعنی یُس تہِ اللہ تعالیٰ ہس پٮ۪ٹھ برابر بھروسہٕ کرِ، پژھ کرِ برابر أمِس پٮ۪ٹھ، تھٲیِو برابر یقیٖن، تِکیٛازِ یہِ چھُ یقیٖنُک عالم، یہِ چھُ پژھِ ہُنٛد عالم۔ تہٕ پتہٕ نیرِ اتھ سفرس، حیٲتی ہٕنٛدِس سفرس پٮ۪ٹھ۔ اگر دُنیاہس منٛز تہِ أسۍ یہِ نِمو، اگر یہِ نیٚبٕرۍ تہِ اتھ أسۍ معنی کڑو، سُہ تہِ نیام صٲب بدل ونان۔ مگر اگر دُنیاہس منٛز تہِ أسۍ معنی کڑو، یُس اللہ تعالیٰ ہس پٮ۪ٹھ برابر بھروسہٕ کرِ، حقہِ حلال رزقس پٮ۪ٹھ روزِ، قسم چھُم اَنزِ ذوالجلالی ہُنٛد، أمِس پایہِ نہٕ ذوالجلال زانٛہہ پرٕ۔ یہِ ہیٚکہِ نہٕ بٔنِتھ۔ کمس چھِ کمٲلیت، زیادس چھِ زوٲلیت۔ اگر أمِس ذوالجلال کمٕے سوزِ، مگر سُہ آسہِ حقہِ حلالُک رزق، تتھ منٛز آسہِ سکوٗن، تتھ منٛز آسہِ راحت، تتھ منٛز آسہِ صحتِ کٲمِل، تتھ منٛز آسہِ گرٕچ خۄشحٲلی۔ اگر ییٚتہِ تہِ أسۍ حقہِ حلالس پٮ۪ٹھ روزو، تی چھُ نیام صٲب أسۍ باوتھ کران، دپان، یُس نیرِ سودا ہیٚنہِ، یُس تہِ دُنیاہس منٛز کانٛہہ کٲم کرِ، پتہٕ روزِ پوٗرٕ اتھ سوداہس پٮ۪ٹھ، یعنی ایٖماندٲری سان کرِ، تس ناو ہار زانٛہہ چھنہِ۔ نیرِ سودا ہیٚنہِ، پوٗرٕ روزِ حقس پٮ۪ٹھ۔ حقس پٮ۪ٹھ، حقس صحیح، پٮ۪ٹھ۔ صحیح۔ سوداہس پٮ۪ٹھ نہٕ، حقس پٮ۪ٹھ۔ حقس پٮ۪ٹھ۔ حقس۔ صحیح چھُ، آ، بِلکُل، وٕچھ سا پھُٹ کٔڑنمو۔ یُس نیرِ سودا ہیٚنہِ، پوٗرٕ روزِ حقس پٮ۪ٹھ۔ یعنی یہِ زن ؤنِتھ چھُ، حق ؤنِو سا، یا حق مہ سا کھیٚیِو، یا حقٕچ کتھ ؤنِو سا۔ شبیر صٲبن کٔڑ اتھ پھُٹ۔ مےٚ اوس بوٗزمُت سوداہس پٮ۪ٹھ، نہ، نہ، تہٕ مگر بنٛد چھُ حقٕے۔ یُس پوٗرٕ روزِ حقس پٮ۪ٹھ، تس نسا ہار زانٛہہ چھنہِ تہٕ تِمن چھُنہٕ چھنان۔ تقریباً چھِ ییٚلہِ وٕچھنہٕ چھُ یِوان یہِ حظ یہِ، یُس زن یہِ صوٗفیزم چھُ، تِکیٛازِ یہِ چھُ صوٗفی چینل، طریٖقتُک علم چھُ یتھ پٮ۪ٹھ یِوان وننہٕ۔ یُس تہِ کانٛہہ اللہ تعالیٰ سُنٛد عاشقا از تام چھُ عارف آمُت، تِمن چھُنہٕ چھنیومُت کینٛہہ۔ تِہُنٛدُے دبدبہٕ چھُ یتھ دُنیاہس منٛز۔ شروع پٮ۪ٹھے اگر أسۍ نظر دِمو، تہٕ تقریباً چھِ تِہُنٛدُے ولہٕ ولہٕ یتھ دُنیاہس منٛز چلان، تِہُنٛدُے دبدبہٕ چلان، یِم زن حقس پٮ۪ٹھ برابر روٗدۍ۔ یہِ زن سٲنۍ محبوٗبن بیان کوٚر، "والعصر إن الإنسان لفي خسر إلا الذين آمنوا وعملوا الصالحات وتواصوا بالحق وتواصوا بالصبر۔" یِم زن اتٮ۪تھ تہِ آیہِ حقٕچ کتھ، تہٕ یِم زن حقس پٮ۪ٹھ روٗدۍ، نیک اعمال کٔرِکھ تہٕ بیٚیہِ کوٚرُکھ صبر۔ تُکنُے چھُ نیام صٲب تہِ اَسہِ دعوت دِوان۔ تس نسا ہار زانٛہہ چھنہِ، تِمن چھُنہٕ چھنان، تہِ ہیٚکہِ نہٕ بٔنِتھ۔ مگر پژھِ ہُنٛد عالم چھُ۔ کتہِ آ غٲفِل انہِ، کتہِ چٲنۍ آسن جاے۔ جاے چٲنۍ چھِ تل میٚژِ بنہِ۔ سُے ناو مےٚ وَنے آو۔ دوٚیمِس بندس منٛز چھُ فرماوان نیام صٲب کہِ کتہِ اکھ چھیا کینٛہہ پَے ژٕ کتہِ اکھ تہٕ کتہِ چھِ چٲنۍ جاے۔ جاے چٲنۍ چھِ تل میٚژِ بنہِ، یعنی ییٚتھۍ میٚژِ بنہِ منٛز چھِ۔ ہۄتھ میٚژِ بنہِ نہٕ کینٛہہ، یُس أسۍ پتہٕ چھِ گژھان مڑگُزارس منٛز، تمیُک چھُنہٕ نیام صٲبن ووٚنمُت کینٛہہ، تِکیازِ بہٕ وَنہٕ، یہِ چھُ طریٖقتُک علم۔ تَتہِ سُہ چھُ بدل پٲٹھۍ عالم، وۄنۍ کیٛاہ چھُ، اَسہِ چھُنہٕ تَتھ سایڈَس گژھُن کینٛہہ۔ یَتھ میٚژِ بَنہِ تَل چھِ، ییٚتھۍ قبرِ اوس مجنوٗن پرٛاٹان، یُس زَن ؤنِتھ چھُ، ییٚلہِ تٔمِس دوٚپُکھ، لیلا چھے قبرِ منٛز۔ پَتہٕ لٲج تٔمۍ سۄ قبر پرٛاٹٕنۍ۔ نیام صٲبنٕے ووٚنمُت سُہ، لٲلہِ پَتہٕ مجنوٗن لوٚگ نیرنٕے۔ دوٚپ تٔمۍ حمدہ ثنایہِ ذات، زِندٕ پان لٲلہِ لوٚگ قبر پرٛاٹنہِ، اَنے سرٕے سبزٕنہِ ذات، یعنی ییٚتھۍ قبرِ منٛز۔ تہٕ تی چھُ نیام صٲب اَتٮ۪تھ تہِ وَنان، دَپان، ییٚتی ہسا چھِ چٲنۍ جاے، أتھۍ میٚژِ بَنہِ اَندَر چھِ چٲنۍ جاے، یعنی اوٚتُے آس ژٕ، أتی دِ ژٕ وُن، أتی گژھی ژےٚ تَمہِ ذاتُک مُشٲہِدٕ، ییٚمہِ خٲطرٕ ژٕ یَتھ دُنیاہَس آمُت چھُکھ، یہِ پرٛزناونہِ ژٕ یور آمُت چھُکھ۔ تہِ ہسا گژھی ژےٚ پانَس منٛز مُشٲہِدٕ، نٮ۪برٕ ہیٚکہِ نہٕ سُہ گٔژھِتھ کینٛہہ۔ ترٛیٚیِم لایِن چھِ اَمِچ، منصوٗر سوٗر کوٚر تَنہِ، بردار لدنے آو، دارٕ پٮ۪ٹھ یارس وَنہِ، سُے نا مےٚ وَنے آو۔ سوٗرس چھِ حض مےٚ پنٕنۍ نظر ونان آواز۔ یعنی یہِ چھُنہٕ ہُہ سوٗر ؤنِتھ کینٛہہ، یُس زن نار چھُ دزان، پتہٕ چھُ تتھ سوٗر گژھان، سُہ تہِ ہٮ۪کوس معنی کٔڑِتھ۔ مگر یُس زن اصلی سوٗرُک ؤنِتھ چھُ، من گوٚو دِل، سُر گٔے آواز۔ یعنی یہِ چھُ آوازِ ہُنٛد بِذٲتی ؤنِتھ۔ منصوٗر سوٗر کوٚر تَنہِ، یعنی أمۍ بنٲو پنٕنۍ تنٕچ سٲرٕے آواز، حقٕچ آواز، یۄس أمِس یِوان ٲس، یۄس زن صوفین ہٕنٛز تقریباً مرکز چھُ۔ تِکیازِ صوفی ازم چھُ سورُے تٔتھۍ آوازِ پٮ۪ٹھٕے فوکس کران۔ أمۍ ہسا بنٲو پننہِ تنی یہِ آوازٕے، یعنی أتھۍ حقچہِ آوازِ سۭتۍ رلیو یہِ۔ تی چھُ ونان، منصوٗر سوٗر کوٚر تنہِ، بردار لدنے آو۔ أتھی ٹھٔہرِو۔ دارٕ پٮ۪ٹھ یارس وَنہِ۔ أتی ووٚنُن پننِس یارس سورُے حال۔ تہٕ باقٕے غٲفلو کیٛاہ دیُتُس پتہٕ نیٚبٕرۍ، تہِ چھُو تۄہہِ دوستن واقف۔ تتھ چھُو تُہۍ بخوٗبی چھُو سُہ بوزان تہِ سُہ یا بوٗزمُت تہِ چھُ۔ کنہِ لگاونہِ پتہٕ تٔمِس تیوٗت تکلیٖف دیُن۔ اتھ ییٚمِس علاج الدین منصوٗرس رحمتہ اللہ علیہ پوشہٕ مالہٕ آسہٕ نٲلۍ ترٛاونہِ، یُس تٔمۍ درس دیُت، تِکیازِ جلال الدین روٗمی رحمتہ اللہ علیہ چھُ لیکھان، دپان، فرعونن تہِ ووٚن، "انا ربکم الاعلیٰ"، مگر لعنت تہنٛدِس وننس، تٔمۍ ووٚن نفسہٕ کِس بُنیادس پٮ۪ٹھ۔ تہٕ علاج الدین منصوٗرن تہِ ووٚن یی، مُبارک چھُ علاج الدین منصوٗرس، أمۍ ووٚن حق کِس بُنیادس پٮ۪ٹھ، روح کِس بُنیادس پٮ۪ٹھ۔ تہٕ تٔمِس آسہٕ پوشہٕ مالن نٲلۍ ترٛاونہِ تہٕ لُکو دِتِس تَمہِ دۄہ تکلیٖف۔ بہرحال، وۄنۍ سُہ چھُ عاشقن دۄہے پیٚمٕتۍ تکلیٖفٕے تُلٕنۍ۔ حضرت حسین علیہ السلام چھُ لیکھان، دپان، ییٚلہِ ژےٚ دُنیہٕکۍ غم ستاونی، مےٚ ٲسۍ زیادٕ کران۔ کیٛاہ چھا کانٛہہ دُنیاہس منٛز تیُتھ کانٛہہ نفرا ییٚمۍ تیٖتۍ تکلیٖف تُلۍ، ییٖتیٛاہ مےٚ تُلۍ؟ ییٖتیٛاہ غم تہٕ پریشٲنی مےٚ تُج کربلہٕ زٔمیٖنس اندر، کوٗتاہ آو تِمن پٔزیارن سۭتۍ، آلِ بیت خاندانس سۭتۍ، تِمن پنجتنِ پاکن سۭتۍ ظُلم ستم کرنہٕ۔ تقریباً چھُ یُس تہِ کانٛہہ اللہ تعالیٰ سُنٛد پاک عاشق چھُ، تٔمِس چھِ دُنیا والیو تکلیٖفٕے دِتمٕتۍ۔ اگر وۄنۍ بہٕ یہِ پھِرٕ بدل لاینس، بدل لاینہِ کُنتھ، حضرت عیسیٰ روح اللہ تہٕ کیٛاہ دیُتُس دُنیہکیو لُکو؟ پتہٕ وٕچھون أسۍ پنُن رحمتن للعالمین، ییٚمِس خطاب آو، "وما ارسلناک الا رحمۃ للعالمین"، تہٕ کیٛاہ دیُتُس مکہٕ لُکو، کیٛاہ دیُتُس طائفہٕ لُکو؟ پتہٕ گٔیے خداے ذوالجلال سٕنٛدِ حُکمہٕ سۭتۍ ہجرت، گٔیے مدینہ طیبہ، ٹوٹھ نبی صلی اللہ علیہ وسلم، تہٕ مدینہ کیو لُکو کیٛاہ دیُتُس پتہٕ؟ خاندانٕے أمۍ سُنٛد آو تتہِ کوفہٕ کِس سرزمینس پٮ۪ٹھ شہیٖد کرنہٕ۔ یی چھُ پٔزیارٮ۪ن سۭتۍ ہمیشہِ گوٚمُت۔ تی سپدیو تمہِ ساتہٕ علاج بن منصوٗرس سۭتۍ، تی سپدیو سٲنِس علمدارِ مُلکِ کشمیٖر رحمتہ اللہ علیہ سۭتۍ۔ أمِس تہِ اوٚنُکھ تِمن دۄہن ستم، تِکیازِ أہنٛدِس کلامس منٛز چھِ باوتھ گژھان۔ ییٚلہِ ونہِ ہے نہٕ سون نُندٕ لال، ملے دٔپزِ تہٕ مولانا روم رحمتہ اللہ علیہ، نتہٕ مل ڈیٖنشِتھ پٔرزِ استغفار، تِکیازِ أمِس اوس یِمو مولویو جڈٕ اوٚنمُت۔ کتھ؟ یہِ اوس نہٕ تِم روٗل مانان کینٛہہ، یِم زن دُنیہکیو لُکو چھِ بنٲومٕتۍ۔ یہِ اوس تتھ روٗلس پٮ۪ٹھ کٲم کران، یُس ذوالجلالن چھُ بنوومُت۔ نیچرس پٮ۪ٹھ اوس یہِ نُندٕ ریش سون۔ مےٚ ووٚن اوترٕ تہِ یہِ أکۍ دوستن، مےٚ دوٚپُس، اگر تُہۍ پیٖٹہِ پٮ۪ٹھ نُندٕ لالُن پران چھِو، یہِ کیٛازِ تصوف چھُ انان، مےٚ چھُ ونُن ییٚتٮ۪تھ۔ مےٚ دوٚپُس، نہ اوس یہِ عمرہ گژھان، نہ چھُ یہِ حجس گوٚمُت، نہ اوس یہِ مٔشیٖدن اژان، تُہۍ کیٛازِ چھِو پیٖٹہِ پٮ۪ٹھ أمۍ سُنٛد پران؟ نُندٕ لال چھُ صوفین ہٕنٛز وراثت۔ یِم زن صوٗفۍ حضرات چھِ، مگر گٔژھۍ صوٗفۍ آسٕنۍ کردارٕکۍ صوٗفۍ۔ أمۍ سٕے نیام صٲبس ہی صوٗفۍ، ییٚمۍ سُنٛد کلام وٕنکٮ۪ن چلان چھُ۔ اَسہِ ہی صوٗفۍ نہٕ کینٛہہ، یِہُنٛد کردار خراب آسہِ۔ تہٕ تیٚلہِ چھُ سرخم اُکُن۔ تِکیٛازِ نُندٕ لالس کُن پیوٚو پتہٕ تمام علماہن تہِ سرخم کرُن، یِمو أمِس حُکمِ کُفر تِمن دۄہن لگٲے، أمِس اللہ تعالیٰ سٕنٛدِس پاک عاشقس۔ تِمے چھِ آز پیٖڑن پٮ۪ٹھ لَیہِ رٹان أہنٛدِس کلامس۔ تِکیٛازِ کٲشُر قرآن ووٚنُن، باوَتھ کٔرٕن، کٲشرِس منٛز تورُن فِکرِ توحیٖد کیٛاہ گوٚو، ذوالجلال سُنٛد ذوالجلالی کیٛاہ گٔے۔ واوو گرٛاوٕ میٛانہِ نِتہٕ حضرتس، عرضی سانے ہُنٛد مضموٗن۔ پورۍ پورۍ لگہٕ ہس تتھ مۄہرِ نبوتس، پیوم تتس غرقہٕ وِزِ لوٗکھ، گوٚو علمدارِ مفتی کشمیر۔ تہٕ تقریباً چھُس بہٕ الواج بن منصوٗرُن بند کوٚر مےٚ یتھ منٛز یہِ حظ یہِ پیش کہِ نیام صٲب چھُ فرماوان کہِ منصوٗر سوٗر کوٚر تنہِ، بردار لدنَے آو دارٕ پٮ۪ٹھ یارس ونہِ۔ یار اوس تٔمِس پنُن خۄش، تِکیٛازِ تٔمِس اوس یارٕے یہِ ونناوان۔ اتھ چھِ میٖرن لیٖچھمٕژ لاین اکھ حظ، شٮ۪ن ییٚلہِ گوٚو یکسانے، ان اوس دپان پانے، منصوٗر اوس بہانے، یِم رنگ بہٕ ناو زانے۔ یہِ چھُ میٖرن لیوٗکھمُت کلام اکھ۔ تتھ منٛز چھُ میٖر ونان، دپان، ییٚلہِ ہسا ییٚتہِ یکسان گوٚو، ان الحق ہسا اوس پانے اتہِ ونان محبوٗب، منصوٗر اوس بہان۔ دۄہ اکہِ محشر بنہِ، کرِ سمسارس لوٚر تہٕ پار۔ پوٚز تہٕ اپُز ننہِ، سُے ناو مےٚ ونے آو۔ پوٚز تہٕ اپُز ننہِ، سُے ناو مےٚ ونے آو۔ بیٚیِس بندس منٛز چھُ نیام صٲب ونان، اکھ دۄہ ہسا واتہِ ییٚلہِ محشر بنہِ، ییٚلہِ انسانس سۄ گٔر چھِ واتان۔ اکھ گوٚو سُہ محشر ییٚلہِ أسۍ قیامت کہِ دۄہ یِمو جمع کرنہٕ۔ سۄ چھِ ذوالجلالس پتہ تتہِ کِتھ کٲٹھۍ آسہِ، تتھ پٮ۪ٹھ چھُ، سُہ چھُ واللہ اعلم بالصواب، سون خۄداے کیٛاہ کِتھ کٔنۍ آسہِ، کیٛاہ عالم آسہِ، سُہ چھُ بیٛاکھ کتھ۔ مگر فی الحال ییٚمہِ محشرٕچ باوتھ نیام صٲب کران چھُ، سُہ چھُ ییٚتی، ییٚتھۍ زندگی منٛز۔ دۄہ اکہِ محشر بنہِ، ییٚلہِ سۄ گٔر چھِ واتان، پوٚز تہٕ اپُز ننہِ۔ ییٚلہِ انسان چھُ اللہ تعالیٰ سٕنٛدِس یادس منٛز گژھنٕچ کوٗشش کران، اتی چھُ أمِس فِکرِ تران، بہٕ کوٗتاہ پٔزیور چھُس تہٕ بہٕ کوٗتاہ اَپزیور چھُس۔ اگر یہِ پٔزیور اوس، پزر لمِس پانس کُن، اگر یہِ اَپزیور اوس، اپُز لمِس پانس کُن۔ تی گوٚو دۄہ اکہِ محشر بنہِ، کرِ سمسارس لوٚر تہٕ پار۔ أمِس ترِ پانے أتھی فِکرِ۔ پوٚز تہٕ اپُز ننہِ۔ اگر آسہِ انسان پٔزیورٕے اوسُس، ییٚتہِ چھُ خلوٗص نیت چلان، دِلس منٛز محبت اولیاءن ہُنٛد، ؤلین ہُنٛد، خصوٗصاً ٹٲٹھِس نبی صلی اللہ علیہ وسلم سُنٛد، خۄدایس تہٕ خۄداے سُنٛد رسوٗل صلی اللہ علیہ وسلم سُنٛد، تہٕ یہِ وٕچھ پانے تمہِ ساتہٕ، تیٚلہِ لمہِ یہِ عالمِ بالاہس کُن۔ اگر دُنیہُک اوسُس محبت تہٕ دُنیاہس کُنُے کھِچس یہِ۔ تقریباً چھُ مےٚ باسان تی چھُ نیام صٲب ونان، دۄہ اکہِ محشر بنہِ۔ اکھ گٔر ہسا واتہِ، ییٚلہِ ژےٚ پانس فِکرِ تری ییٚتی۔ پوٚز تہٕ اپُز ہسا ننی پانے، ژٕ کوٗتاہ پٔزیور اوسُکھ، ژٕ پککھا تُکُن، یُکُن ژےٚ گژھُن چھُے کِنہٕ یہِ دِیی نہٕ پکنَے۔ تتٮ۪تھ چھِ وۄنۍ کٔشِش۔ اگر انسانس زیادٕ کٔشِش ٲس عالمِ بالہٕچ، یعنی خۄداے ذوالجلال سٕنٛز، تہٕ یہِ گژھِ تُکنُے۔ اگر أمِس زیادٕ کٔشِش ٲس دُنیہٕچ، تہٕ یہِ لمہِ دُنیاہس کُنُے۔ خام لگہِ معرفت چیٚنہِ، دِیِو نیامہٕ جامن چاکھ۔ چاکھ۔ چاو چھِ حظ کِنہٕ چاکھ؟ چاو۔ چاو، چاکھ۔ چاو تہِ تہٕ چاکھ تہِ۔ خام لٔگۍ معرفت چیٚنہِ۔ اَمہِ سۭتۍ پَلو۔ اچھا۔ دیٖدار چھُ دیٖدار برونٛٹھ کَنہِ۔ برونٛٹھ کَنہِ۔ سُے ناو مےٚ وَنے آو۔ بہرحال، یوٗت واتنیار چھُنہٕ مےٚ منٛز کینٛہہ، بہٕ وَنہٕ پَنٕنۍ کمزوری۔ اَتھ بندس ہٮ۪کہٕ نہٕ بہٕ وضاحتٕے کٔرِتھ، یہِ کیٛاہ چھُ نیام صٲب وَنان، کیٛازِ مےٚ چھُنہٕ یہِ سیوٚد گژھان بندٕے، یہِ چھا چاکھ چھا ووٚنمُت نیام صٲبن کِنہٕ چاو چھُن ووٚنمُت؟ خام لٔگۍ معرفت چیٚنہِ۔ ییٚلہِ أکِس حقیٖقتس سَنو تہٕ خامسٕے چھُ معرفت چیوٚن، پۄختس چھُ چَتھٕے۔ کیٛازِ سُہ چھُ آلریڈی معرفتس منٛزٕے۔ سُہ اوس تِہنٛدے خٲطرٕ۔ ییٚلہِ پتہٕ اَتھ خام تہِ مَتے، ہُمۍ ژھٕنۍ جامہٕ ژٔٹِتھ۔ تہٕ چیوٚن چھُنہٕ حظ خامسٕے، ییٚمہِ سۭتۍ یہِ پۄختہِ۔ بیٛاکھ سوال، نَتہٕ چھُ، مطلب، عام چھُنا، مطلب، یہِ ما چھُ کۄکرٮ۪ن مۄختہٕ چھکُن؟ تُہُنٛد فرماوُن تہِ صحیح چھُ، مگر بہٕ چھُس دَپان، یُس پۄختہٕ چھُ، ییٚمِس نارٕ درٛاو، سۄن چھُ گوٚمُت، یہِ چھُ سۄن بَنیومُت۔ سُہ چھُ بَنیومُت، یہِ چھُ وۄنۍ کُس چھُ اَسہِ نارَس بَرُن تیٚلہِ؟ یہِ اوس تٔمۍ سٕنٛدے خٲطرٕ۔ خام۔ خام چھُ بَرُن نارَس۔ نیام صٲبٕے چھُ أکِس جایہِ وَنان، دَپان، خام لَد دیگہِ پۄختہٕ نیری منٛز شے۔ آ۔ گژھتٕے ہاے ویز بالہٕ یار بیوٚر کر یی۔ بِلکُل وَنان۔ بیٚیہِ یہِ چھُن فرمومُت سُہ گٹے منٛز گاہ تراوان لٹے وُچھ سۄندرے۔ چھُ پۄختن نِش نۄختہ، چھُ پۄختن خام گرے۔ تِژھٕے باوتھ چھِ اتٮ۪تھ تہِ نیام صٲبن کٔرمٕژ، یہِ مےٚ پانس چھُ فِکرِ تران کہِ خام ہسا لٔگۍ معرفت چیٚنہِ، دِیِو نیامہٕ جامن چاو۔ میانہِ لیکھٕ چھُ چاو، یعنی چاو، چاو۔ قدر کر تنہِ سٔدٕر چھاوکھ، اوٚدُر روزکھ تہٕ موٚدُر مس چٮ۪کھ۔ دۄدُر أژِتھ کُلِس کیٛاہ کھٮ۪کھ؟ یہِ تہِ گوٚو سون نیام صٲب۔ رحمتہ اللہ علیہ، عارف باللہ۔ یُتھُے ہیوٗ چھُ اَتٮ۪تھ تہِ مےٚ باسان نیام صٲب وَنان کہِ دِیِو نیام جامن چاو۔ یعنی خوشی کر سا کہِ عام اِنسانَس نِش چھِ آسان ووت یہِ سِر وۄنۍ۔ ییٚتہِ زَن سرن چھُ شعر فرمومُت، سُہ زمانہ آئے گا بے حجابی کا، اب تو عام دیدارِ یار ہوگا۔ تیُتھُے چھُ نیام صٲب اَتٮ۪تھ تہِ وَنان، میٛانہِ اعتبار مُطابق غلط گژھِ نہٕ گژھُن، اگر مےٚ غلط گوٚو، ناظریٖن تَتٮ۪تھ سمجھٲیزیو، تَتٮ۪تھ کٔرۍزیو ہیلپ۔ مےٚ باسان نیام صٲب چھُ وَنان کہِ خۄش گژھا ژٕ یہِ محبتٕچ کَتھ، یہِ لولُک مِشن ہسا ووت ہیوٚتُن وۄنۍ عام اِنسانَس نِش تہِ واتُن۔ تِکیٛازِ یِہِنٛز لایِن چھِ أکِس جایہِ نیام صٲبٕنۍ کہِ دَپیو، مۄیُک مطلب چھُ وصلہِ یار، بنان یارانس چھُ دیٖدار، ییٚتی خاصس تٔتی عامس، وُچھُم مویوٗس چٮ۪وان پانس۔ ماشاء اللہ، یہِ کیٛاہ بند چھُ بٔنِتھ۔ نیام صٲبن کیٛاہ ووٚن اَتٮ۪تھ؟ ییٚتی خاصس تٔتی عامس۔ سمجھِو، یہِ چھُ کُنٮ۪ر میانیو رفیٖقو، میانیو شفیٖقو، یہِ چھُ کُنٮ۪ر۔ یُس زن نٮ۪برٕ ؤنِتھ چھُ، یہِ حظ یہِ بدل اکھ عالم چھُ، یتھ زن شاہی شمسن انکار کوٚر، دوٚپُن، دیُتُن نہٕ معرفت ملن، بابن، نہ پیٖر زٲہدن، نہ ابدالن۔ دپان عٲرف قطب چھُ تتہِ زنَے۔ تِتھے یُس نیٚبٕرۍ اکھ سُہ عالم اکھ چھُ، نیام صٲبن کوٚر اتھ انکار میانہِ واتنیار مُطٲبق، دوٚپُن، ییٚتی خاصس تٔتی عامس۔ تی چھِ ییٚتٮ۪تھ تہِ ونان، بَرُن نیام جامن چاو۔ دیٖدار چھُکھ برونٛٹھ کنہِ تہٕ دیٖدار چھُکھ برونٛٹھ کَنی۔ کیٛازِ تَتھ کٔر مےٚ گۄڈَے وضاحت، تَتھ فرموو سٲنۍ ذوالجلالن، دوٚپُن، سٲنۍ نبیَن دوٚپُن، ژٕ کر اللہ اکبر تہٕ دَپ، بہٕ چھُسَن وٕچھان تہٕ چھُ بالکل چھُ ذوالجلال برونٛٹھ کَنہِ۔ عاشقن ییٚلہِ چشمو پٮ۪ٹھ پردٕ ووٚتھ تھوٚد تہٕ پتہٕ چھُ ژۄپٲرۍ فثمّا وجہ اللہ، خۄداے سُنٛدُے یوت نوٗر یِوان أتھۍ، باقٕے چھُنہٕ کِہیٖنۍ یِوان أتھۍ۔ چلو ناظریٖن، سدا سلامت روٗزِو، اللہ تعالیٰ کٔرِنو پنٕنۍ حفاظت تہٕ رٲچھ۔ مےٚ ٲسۍ وٕنکٮ۪ن پنٕنۍ یار ییٚتٮ۪تھ، سُمبلس اندر چھُس بہٕ وٕنکٮ۪ن۔ غلام رسول صٲب، یِم تہِ چھِ ییٚتی سُمبلے روزان۔ بیٚیہِ چھُ شبیٖر صٲب، گُلزار صٲب، یِم تہِ سُمبلے۔ ژٕ حظ دَپکھ، أسۍ رہبرس نِش گژھو، أکیٛاہ ہاے وَتھ، اَتھ چھا پونٛسہٕ پٮ۪وان بَرٕنۍ؟ رہبرس ہا؟ نہ، نہ، نہ۔ اَتھ چھُ سورہ شعراہس منٛز آیت کہِ ٹاٹھہِ نبی صلی اللہ علیہ وسلم، یِمن لُکن ووٚن، یۄس بہٕ تۄہہِ کَتھ وَنہو، تَتھ چھو نہٕ کٕہٕنۍ اُجرت دِنۍ۔ نہ، پونٛسہٕ نہ چھُ کِہیٖنۍ پٮ۪وان بَرُن، نہ۔ نہ، یہِ نے چھُ کٕننہٕ یِوان۔ سُہ کَتہِ گوٚو تیٚلہِ؟ وۄنۍ چھِ اَتھ قۭمَتھ، ثمناً قلیلا چھِ آیت۔ بیٚیہِ 2 مِنٹ نِمہٕ بہٕ ناظریٖنَن ہٕنٛدۍ۔ ثمناً قلیلا چھِ اکھ آیت ؤنِتھ قرآنِ عظیٖمَس اندر کہِ درٛۄگہِ قۭمتہٕ کٕنِو یہِ۔ مگر تَتھ کَرٕ بہٕ وضاحت، 2 مِنٹ لَگن مےٚ اَتھ وَننَس۔ اگر تَتھ پونٛسہٕ چھُ قۭمَتھ، یِتھ کٔنۍ سٲنۍ یہِ ہسا یہِ، اَتھ چھِ وَنان بٲے، یَتھ وَنان چھِ، دَپان چھِ، ثمناً قلیلا چھُ اورَے آیت ؤنِتھ، اگر تَتھ پونٛسہٕ چھُ قۭمَتھ، ییٚتٮ۪تھ کیٛاہ ووٚن تیٚلہِ اللہ تعالیٰ ہَن؟ دوٚپنَس، یہِ ہسا یہِ، یِمَن دَپ، یَتھ چھو نہٕ کٕہٕنۍ اُجرتھٕے دِنۍ۔ تیٚلہِ ڈوٚل اللہ تعالیٰ پنٛنِسٕے قولَس۔ یہِ ما وَنہِ أکِس جایہِ آیتہِ منٛز اَکھ کَتھ، بیٚکِس جایہِ وَنہِ بیٛاکھ کَتھ، بلکہِ یہِ ثمناً قلیلاہَس بدل قۭمَتھ۔ یعنی یِمن دپ ایمان أنِو، یا یِمن دٔپِو خوٗنہِ جگر چھُو زالُن تۄہہِ، اتھ چھُ سُے قۭمتھ۔ اتھ چھُ سُے قۭمتھ۔ میٖر سٕنٛز لایِن پیٚیہِ مےٚ یاد، میٖر چھُ لیکھان، کیٛاہ مےٚ وٕچھو منہٕ کِس خطس، چھا کانٛہہ عاشقا یُس بوزِ کتھ؟ یہِ کتھ میلان چھِ آدٕمۍ رتس، خطس خطس چھِ کُنی کتھ۔ اتھ چھُ قۭمتھ خوٗنہِ جگر۔ یعنی یُس ژےٚ پنُن طٲلب یی، أمِس وَن ژٕ، دَپُس، اگر ژےٚ بہٕ یہِ عشقٕچ کتھ وَنَے، لولٕچ کتھ وَنَے، تِکیٛازِ یہِ چھُ نایاب، یہِ چھُ مۄختہٕ، یہِ چھُ کٲشِر پٲٹھۍ نایاب مۄختہٕ، یہِ چھُنہٕ دُنیاہَس منٛز چھٔکرِتھ کینٛہہ، یہِ چھُ خاصن نِش۔ دوٚپُس، اگر ژےٚ بہٕ یہِ وَنَے، ژٕ ہیٚککھا رٲژ منٛز گٲنٛٹہٕ 4 راورٲیِتھ پتہٕ ذوالجلال سٕنٛدِس یادس منٛز؟ یِہوٚے قۭمتھ چھُ اتھ۔ یا ژٕ ہیٚککھا حلالس پٮ۪ٹھ پنُن گرٕ پتہٕ پکنٲوِتھ؟ پتہٕ چھُے نہٕ حرامس کُنتھ وَڑُن کینٛہہ۔ تِکیٛازِ نٮ۪برٕ چھُ عالم بدل پٲٹھۍ چلان۔ وہ بھی کرو، یہ بھی کرو۔ تتہِ چھُ ہُتھ کٲٹھۍ تہِ یِوان کرنہٕ، ہۄتہِ چھِ مٔشیٖد منٛز أمِس أسۍ عزت کران، خۄداے ذوالجلالس۔ نٮ۪بر درٛاے، ییٚلہِ پتہٕ أسۍ بے ایمان بنے، تہٕ پتہٕ کیٛاہ چھِ کران؟ مگر تہِ چلہِ نہٕ یتھ منٛز کینٛہہ۔ صوٗفیتس منٛز چھُنہٕ تہِ چلان کینٛہہ۔ نہ، ییٚتہِ ییٚلہِ یہِ ایمان أمِس اَنُن چھُ، مےٚ باسان، تی چھُ ثمناً قلیلاہس معنی کہِ یِمن وَن، دَپُکھ، ایمان أنِو برابر، حقس پٮ۪ٹھ روٗزِو پتہٕ برابر۔ زندگی کٔرِو میانہِ ناو۔ تِکیٛازِ سانہِ زندگی پٮ۪ٹھ کس سُنٛد چھُ ساروی کھۄتہٕ زیادٕ حق؟ اللہ تعالیٰ سُنٛدُے چھُ، یُس أسۍ پٲدٕ چھُ کران۔ ییٚمۍ سانہِ خٲطرٕ یوٗتاہ واتاورن چھُ بنوومُت، رِزق چھُ سانہِ خٲطرٕ پٲدٕ کران، زٔمیٖن منٛز چھُ رِزق کھسان۔ تہٕ سانہِ زندگی پٮ۪ٹھ چھُ زیادٕ حق أمۍ سُنٛدُے۔ تہٕ یہِ زندگی تہِ چھِ أمۍ سٕے حوالہٕ کرٕنۍ، سُہ قۭمتھ تہِ ہٮ۪کوس کٔڑِتھ۔ باقٕے یہِ قۭمتھ چھُنہٕ اتھ کینٛہہ، تِکیازِ یتھ ٲسۍ پیغمبر سٲری خلاف۔ تِمن نِش اوسُے نہٕ یہِ زر۔ اگر یہِ کینٛہہ آسہِ ہے، تاجدار دو عالم صلی اللہ علیہ وسلمو چھِ ترٲومٕژ پنٕنۍ اونٛگُشتہِ مُبارک آبس منٛز، سمندرس منٛز۔ دوٚپنکھ، "اے میانیو صحابیو، یوٗتاہ یتھ آب لارو، یوٗتُے چھُ دُنیا، باقٕے سمندر چھُ آخرت۔" تِم ٲسۍ نہٕ اتھ سۭتۍ کران، تِمو چھِنہٕ دُنیاہس چھِ تِم لور روٗدمٕتۍ۔ تتہِ چھِ فکرِ تران، ژٕ سمن قلیلس کِتھ کٔنۍ آسہِ، یہِ مانے کہِ تُہۍ ہیٚیِو یِمن پونٛسہٕ، تُہۍ ہیٚیِو یِمن دُنیہُک مال۔ وۄنۍ چھِ بدل پٲٹھۍ اوس تِمن دۄہن اوس گژھان۔ گژھان اوس کانٛہہ کٲنٛسہِ نِش، رایے نبی چھِ وَتھ ژھانٛڈنہِ، سٲری ما چھِ آسان یہِ، اَڑٮ۪ن چھِ تَوَے چھُ کَم پَہَن فٲیدٕ۔ صحابہ چھُ خلقَن ترٛٲومٕژ ییٚلہِ ووٚن 40,000 پَتہٕ 5 ؤرِین، 10 ؤرِین چھِ پَرُن یہِ سوٗرٕ، یا مَرِ کٲلۍ، نَتہٕ یہِ دۄنوَے آو۔ اہن حظ، بِلکُل حظ، صحیح۔ ییٚلہِ 10، 15 ؤری، مےٚ نیرن بیٚیہِ 2 ؤری۔ ییٚلہِ مےٚ وۄنۍ چھُ 15 ؤرین چھا یہِ کَرُن، بہٕ کوٚت گژھٕ؟ ماشاء اللہ۔ یہِ چھِ صحیح کَتھ۔ صاف کَتھ وۄنۍ سٲنۍ، نیام صٲب تہِ اوس تی وَنان نا، وۄنۍ چھِ الفاظ چھِ بدل لاگان۔ صاف کَتھ وۄنۍ سٲنۍ رحیم صٲب سوپوٗر رحمتہ اللہ علیہ عارف باللہ۔ کرکھے کینٛہہ نِش گژھ پیٖرس۔ ہُہ تہٕ اللہ دپی داے۔ دپی کن تھو بمس تہٕ زیٖرس۔ کر تہٕ نوٗرس لولہِ منٛز جاے۔ یی چھُ سورُے تصوف۔ ادٕ یہِ مہٕ تھٲیِن سٲنۍ پیٖر صٲب لُکن نِش کھٔٹِتھ، پننٮ۪ن طٲلبن نِش کھٔٹِتھ۔ یِہوٚے کتھ ؤننکھ۔ زن چھِ وَنان، اہن۔ یہِ چھُ اورَے یِوان، یہِ چھُ بٲگرن خٲطرٕ، بناونہٕ خٲطرٕ۔ نتہٕ تھٲیَس اوٗرۍ زۄدگی سۭتۍ لٲگِتھ 10 ؤرین پرنایَس وظیٖفہٕ۔ چھُ دۄیہِ وُہُر تہِ آسان پتہٕ بِچور تٔتی، ییٚتہِ تٔمۍ شروٗعات چھِ آسان کٔرمٕژ۔ ویٖڈیو چھِ چلان، چٔلِتھ نا، ناظریٖن بوٗزِتھ، یہِ چھِ صحیح کتھ چھِنہ أسۍ ونان۔ بہٕ چھُس تمام ناظریٖنن وٕنکٮ۪ن گُزٲرِش کران کہِ خبردار بٔنِو تُہۍ۔ تُہۍ بٔنِو ہُشیار۔ یتھ چھُنہٕ کٲشِر پٲٹھۍ، یہِ چھُنہٕ سُہ، تِتھ کٲٹھۍ چھُنہٕ یہِ باپارا کینٛہہ کٲشِر پٲٹھۍ، ہے، یِتھ کٔنۍ شمس بابن چھِ لایِن اکھ فرمٲومٕژ کہِ دوستس دپیوم کیٛاہ گٔے دوستی، مال جان کوٚرمس بے۔ بے، دیٖن تہٕ ایٖمان، مےٚ ہا لوٗٹ نوٗنُم، دِل چھُنہٕ ہما اخبار۔ واریاہو کٔرۍ مےٚ فون، دوٚپُکھ، اسہِ ووٚن پننیو رہبرو، یہِ تۄہہِ گُزار چھُو گرِ، تہِ چھُ سورُے سون۔ یتھ حدس تام پانپرُک اکھ نفر چھُ ونان، دوٚپُن، مےٚ ہسا ووٚن رہبرن، دوٚپُن، چٲنۍ زنان تہِ چھِ میٲنۍ، تٔمِس پٮ۪ٹھ تہِ چھُ مےٚ حق۔ یہِ چھُ أمیٖرُک زمانہٕ، مگر وۄنۍ بہٕ چھُس دَپان، ناظریٖنن تہِ کیٛاہ دٔلیٖل گٔے، یِم کِتھ کٔنۍ چھِ یِتھٮ۪ن لُکن پٮ۪ٹھ بھروسہٕ کران؟ یِمن تہِ پزِ تھوڑا پننہِ جایہِ یِمن سونٛچُن۔ أتھۍ ما ووٚن تیٚلہِ سٲنۍ علمدارِ مُلکِ کشمیٖرن، دوٚپُن، بڑن ہٕنٛز ماجہِ نے پرٛژھِ ہن تہٕ داناہن ہٕنٛدۍ گرٕ کتہِ کھسہِ ہن؟ أسۍ چھِ پنُن گرٕ بیٚیہِ سُنٛد کھالان، یا تِژھن کتھن پٮ۪ٹھ بھروسہٕ کران، نہ چھُ قرآنِ پاکس سۭتۍ کانٛہہ آیتھا رلان، نہ چھُ احادیث پاک، نہ چھِ جلال الدین رومی سٕنٛز مثنوی، نہ چھُ کلامِ شیخ العالم، نہ چھُ شمس بابن کانٛہہ لایِن، نہ چھِ للہِ ہٕنٛز کانٛہہ لایِن۔ تِمو ما چھِ یہِ کانٛہہ کتھٕے ؤنمٕژ؟ بلکہِ ییٚتٮ۪تھ شمس بابن دوٚپ، دوٚپُن، دوستس پرٛژھوم کیٛاہ گٔے دوستی؟ مال جان کوٚرمس بے۔ کُس مال جان؟ ییٚتہِ چھُ بے، ہُتھ چھُنہٕ بے۔ اتھ کیٛاہ کرُن؟ یہِ نے کٲنٛسہِ ہُنٛد چھُ یی، یہِ چھِ وقتٕچ ضروٗرت۔ آز چھِ ژےٚ پگاہ چھِنہٕ یہِ۔ یتھ مکانس منٛز آسہِ خبر کۭتِہ آیہِ لسن بسن تہٕ یہِ چھُ روزان ییٚتی۔ مگر یہِ چھُ ییٚمہِ بہرحال کرٕ بہٕ وۄنۍ گُزٲرِش تۄہہِ، تُہۍ کٔرِو سانہِ خٲطرٕ تہِ دُعا، دۄنوٕنی عالمن ہٕنٛدِ خٲطرٕ۔ دُعا چھِ انشاء اللہ الرحمن رٕتٮ۪ن دۄہن منٛز اَسہِ آسٕنۍ۔ اے اللہ، چانہِ بارگاہہِ منٛز چھُ التجا، سانہِ پاک خۄدایہِ، سانہِ ذوالجلالہٕ۔ ژےٚ چھے نہٕ زبٲنۍ وننٕچ ضروٗرتھٕے گۄڈٕنیتھ۔ ییٚلہِ اصلی تصوف مانو تہٕ یہِ چھُ شرک۔ تِکیازِ ژٕ چھُکھ دِلن ہٕنٛدۍ حال زانان۔ اگر پیٖکس امہِ کِس گژھو، ژےٚ چھے نہٕ زبٲنۍ وننٕچ ضروٗرتھٕے۔ تِکیازِ ژٕ چھُکھ دِلن ہٕنٛدۍ حال زانان، ژےٚ چھے پوٗرٕ پتہ سانٮ۪ن دِلن منٛز کیٛاہ چھُ چلان۔ مگر وۄنۍ چھُ چونُے حُکم چھُ، دُعا ٲسِو منٛگان تہٕ أسۍ چھِ ژےٚ منٛگان۔ سر بہ سجوٗد چھِ أسۍ چانہِ بارگاہہِ منٛز۔ اے پاک خۄداے، سانٮ۪ن حالن پٮ۪ٹھ کر رحم۔ خۄداوندِ کریٖمہ، اَسہِ کر اصلُک ہدایت۔ اے دِل بدلاون والہِ سانہِ خۄداے، سٲنۍ دِل بدلاو۔ یِم پھِر اسلام کِس نوٗرس کُن، محبت کِس نوٗرس کُن، انسٲنیت کِس نوٗرس کُن۔ خۄدایا، اَسہِ ہاو انسٲنیتُک بہار، اَسہِ ہاو پننہِ محبتُک بہار۔ تمام پیغمبرن ہُنٛد محبت کر عطا، اولیاہن ولین ہُنٛد محبت کر عطا، پانہٕ ؤنۍ کر محبت عطا۔ آز اگر کانٛہہ بیمار چھُ، اے شفا یاب کرن والہِ سانہِ خۄدایہِ، پننٮ۪ن غٲبی خزانن ترٛاو دروازٕ یَلہٕ، عالمہٕ کٮ۪ن بیمارن سوز شفا۔ یِم ہسپتالن اندر چھِ چٲنِس ناوس پٮ۪ٹھ برٕ گٔمٕتۍ خۄدایا، تِمن سوز شفا خانن منٛز شفا۔ سانٮ۪ن روحٲنی تکلیفن سوز شفا۔ سانٮ۪ن جسمٲنی تکلیفن سوز شفا۔ پروردگار عالمین، سانٮ۪ن پٔتمٮ۪ن برونٛٹھمٮ۪ن گۄنہن کر مغفرت۔ آمین ثم آمین یا رب العالمین۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ فی امان۔